Do you wanna earn 20K to 30K through your smartphone? I am mentioning a link in the description and comment box. Click the link and fill the form. I will help you to earn 20K to 30K through your smartphone. جمیع آقایان مرحومان، مولوی مرحومان، بالخصوص روح مبارک قائد ملت مرحوم مغفور الاسلام والمسلمین مولانا محمد عباس انصاری و باقی علماء دین مومنین ثواب سورہ مبارکہ فاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. ربنا تقبل منا إنك أنت السميع العليم. بجاه محمد وأهل بيته الطاهرين وبرحمتك يا أرحم الراحمين. السلام على جميع المؤمنين. بر محمد و آل محمد پانٛژھ مرتبہ صلوات۔ اللهم صل على محمد وآل محمد. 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 ؤلِو پنُن وقت، یِم ساعت کرو ہدیہ جناب حضرت فاطمہ الزہرا سلام اللہ علیہا۔ دٮ۪و خداوند کریم سانٮ۪ن گۄنہن کرِ غفران۔ ییٚمہِ کہِ برکت حضرت زہرا سلام اللہ علیہا سُنٛد شفاعت سپدِ نصیب۔ پننہِ پننہِ سلامتی خٲطرٕ، پننٮ۪ن اسلافن امواتن ہٕنٛدِ رحمت و مغفرت باپتھ یہِ روش عزا تا قیام قیامت، یہِ طریقہ بکا تا دم آخر قائم و دائم روزنہٕ خٲطرٕ بر خاندان جناب حضرت فاطمہ الزہرا سلام اللہ علیہا بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد. يا الله. چھُم سند نجات بمہر مہر۔ خاتم بمورِ مہرِ مرسلینا خاتم اللهم صل على محمد وآل محمد. وۄنۍ چھُم آن صاحب دوٗد مانو رٹ تُہُنٛدُے یہِ دود۔ صل على محمد وآل محمد۔ دار دار سلسلہ حسب و نسب۔ تا آدم و تا آدم و دار سلسلہ حسب و نسب تا آدم و تا اللهم صل على محمد وآل محمد. دار سلسلہ حسب و نسب تا آدم و تا اللهم صل على محمد وآل محمد. یِتھے پٲٹھۍ حضرت زہرا کٔرِو دین دُنیا آباد۔ دار سلسلہ حسب و نسب تا آدم و تا اللهم صل على محمد وآل محمد. مولا سٕنٛدِ شوقہٕ لولہٕ یہِ اجداد مکرمو، اجداد مکرمو، تا حدی مکرمو، اجداد۔ صل على محمد وآل محمد۔ ذات رسول کٔرِو مےٚ سان۔ در سلسلہ حسب و نسب تا آدم و تہندی اجداد مکرمو۔ حسب تہٕ نسب۔ نسب چھِ ونان کٲنٛسہِ انسان سُنٛد مول، تسُنٛد مول، بٕڈِ بب، یعنی بٕڈِ بب سُنٛد مول، بڑٕ بٕڈِ بب، بڑٕ بٕڈِ بب سُنٛد مول، جد، تٔمۍ سُنٛد جد، تا لگاتہِ حضرت آدم علیہ السلامس تامتھ۔ یہِ گوٚو سلسلہ نسب۔ تہٕ سلسلہ حسب گوٚو کٲنٛسہِ ہٕنٛز موج، ماجہِ ہٕنٛز موج، نانۍ، تسٕنٛز موج تا لگاتہِ حضرت حوا۔ یہِ گوٚو سلسلہ حسب۔ در سلسلہ حسب و نسب تا آدم و تہندی اجداد مکرمو۔ دُنیاہس منٛز چھِ ییٖتۍ خانواد تہٕ ییٖتۍ خاندان۔ کُنہِ خانوادس، کُنہِ خاندانس اگر اعزاز چھُ زِ تِہنٛدۍ اجداد ٲسۍ حضرت آدمس تامتھ مومنٕے یٲتۍ، ابا فابا، اما فاما، طاہرین معصومین محفوظین فی وجوہ الرجال و بالجات النساء۔ اگر کُنہِ گرس، کُنہِ خاندانس یہِ اعزاز چھُ زِ تِہنٛدۍ بٕڈِ بب، بڑٕ بٕڈِ بب حضرت آدمس تام ٲسۍ سٲری مومنٕے مومن، سُہ چھُ صرف خاندان حضرت فاطمۃ الزہرا۔ توے چھِ عربس منٛز ساداتن ونان اول المومنون، اول المومنین، یعنی یِم چھِ تِم یِم زن گۄڈٕنِکۍ پٮ۪ٹھ مومنٕے مومن چھِ۔ در سلسلہ یِتھ پٲٹھۍ اکھ شخصا چھُ ناو، أمِس ناو چھُ حضرت مفضل۔ یِہوٚے کران چھُ عرض در خدمت امام جعفر صادق علیہ السلام۔ عرض کران، یا امام، فکیف کان منقلبکم من النوح حتی آدم الی ابی طالب علیہ السلام۔ خداوندِ کریمن کِتھ پٲٹھۍ ترٛوو تۄہہِ 14 معصومن ہُنٛد نوٗر حضرت آدمس پٮ۪ٹھ، پیٖر در پیٖر، سلسلہٕ در سلسلہٕ حضرت ابو طالبس تام کِتھ پٲٹھۍ ووت؟ امام صادق چھِ فرماوان، ابا فابا، اما فاما، طاہرین معصومین۔ یِم تہِ سٲنۍ بٔڑۍ باب ٲسۍ، ابا فابا، یِم اما فاما، یِم تہِ سانہِ ماجہِ آسہٕ حضرت حواہس تام، تِم ٲسۍ سٲری مومن۔ تِمن چھُنہٕ پیوٚمُت کُنہِ وِزِ ایمان اَنُن کینٛہہ، تِم ٲسۍ گۄڈٕنِکۍ پٮ۪ٹھَے مومن۔ حتیٰ کہِ فرماوان چھِ امام صادق علیہ السلام، تِم سٲنۍ بٔڑۍ باب، ییٚمہِ ساتہٕ کُنہِ ساتہٕ سجدس منٛز وسہن، تِم زن پرہن سبحان ربی الاعلیٰ، تِہنٛدٮ۪ن کنن ٲس گژھان واریاہن ہٕنٛز آواز۔ تِمو کوٚر اَکہِ دۄہ عرض، خدایا، سانٮ۪ن کنن کٕہٕنٛز آواز گژھان سبحان ربی الاعلیٰ؟ اللہ تعالیٰ سٕنٛز آواز آیکھ وِزِ وِزِ حضرت آدمس پٮ۪ٹھ، جناب نوحس پٮ۪ٹھ، باقین۔ دوٚپُکھ، چوٗنٛکہِ تُہنٛدِس ڈیکس منٛز چھُ نوٗرِ 14 معصومین، تُہۍ چھِو پانہٕ پران کُنُے زوٚن سبحان ربی، مگر تۄہہِ سۭتۍ چھِ پران 14 معصوم تہِ سبحان ربی الاعلیٰ۔ یِم چھِ سٲنۍ بُنیٲدی عقٲیِد زِ یِہنٛدِس ڈیکس، جبیٖنس، صُلبس منٛز 14 معصومن ہُنٛد نوٗر آسہِ، سُہ اِنسان کرِ نہٕ کُفر۔ توے ٲسۍ یِہنٛدۍ اجداد سٲری کُفرٕ نِش تہٕ شرکہٕ نِش مبرا تہٕ پاک۔ خدا تہٕ رسول کٔرنو دیٖن دُنیا آباد۔ کِتھ پٲٹھۍ بناوان صاحبِ کلام؟ اللہ تعالیٰ کٔرِنۍ سانٮ۪ن اسلافن واتن سان غریقِ بحرِ رحمت۔ اکھ صلوات ہا بر۔ مناسب پننہِ زیوِ کلام۔ ؤنِو یہِ دانا یِتھ کَرِ دانا۔ پننہِ زیوِ کلام کرِ دانا یِتھ چھُ با صحیح سند۔ ؤنِو زُوَندو، عٲلما لیکھانو، عٲلما سٲری ساتھ دِوان وننس منٛز۔ یِمن یاد چھُ، تِمن چھُ یادٕے، یِمن نہٕ یاد چھُ، تِم کٔرِو کوٗشِش پنٕنۍ۔ حضرت زہرا کٔرِنو دیٖن دُنیا آباد۔ چھُ با صحیح سند عٲلما لیکھانو، عٲلما با صحیح سند عٲلما کیٛاہ لیکھان؟ ڈیش خوابا عبدالمعظم، معظم عبدالمطلب ڈیش خوابا عبدالمطلب معظم۔ عبدالمطلب یعنی پیغمبر صٲبٕنۍ۔ اچھا، جوانن ونہٕ ہا بہٕ اکہِ لٹہِ۔ حضرت عبدالمطلب واتہِ ہا پیغمبر صٲبس مامتُر بوے کِنہٕ ماستُر؟ نہ، بُزرگن خٲطرٕ ما وَنہٕ بہٕ، نعوذ باللہ۔ بہٕ وَنہٕ پننٮ۪ن لۄکٹٮ۪ن عزیٖزن کُن، حضرت عبدالمطلب واتہن پیغمبر صٲبس مامتُر بوے کِنہٕ ماستُر بوے؟ دۄیو منٛز ؤنۍزیو اکھ۔ پِتُر بوے حض۔ مےٚ چھُنہٕ پٮ۪وان۔ یہِ ٲسۍ لۄکچارس منٛز بے ادبی معاف۔ ییٚلہِ اَسہِ ٲسۍ اُستاد پرناوان، بس تِم ٲسۍ کران پریشان۔ پتہٕ ٲسۍ دپان تِم، دپان ٲسۍ، "وَن سا، یِم زن حبش لُکھ چھِ، حبش لُکھ، حبش چھِنہ یِم سیاہ فام، ییٚلہِ تِم زٮ۪وان چھِ، زٮ۪نہٕ وِزِ چھا تِہنٛدٮ۪ن بچن آسان دند سفید کِنہٕ کرٛہِنۍ؟" کیٛاہ چھُ آسان؟ سفید۔ دندٕے نہٕ آسان۔ بابا، دند ہٮ۪تھ آز۔ نہ چھِکھ سفید آسان، نہ چھِکھ کرٛہِنۍ۔ یِتھے پٲٹھۍ حضرت عبدالمطلب علیہ السلام نہ ٲسۍ پیغمبر صٲبس مامتُر بٲے تہٕ نہ ٲسۍ ماستٕر بٲے۔ حضرت عبدالمطلب علیہ السلام ٲسۍ پیغمبر صٲبس بٔڑۍ باب۔ صلوات برکت۔ اللهم صل على محمد وآل محمد۔ بٔڑۍ باب جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سُنٛد حضرت عبدال۔ بیش خوابا عبدالمعظم مطلب معظم۔ ؤنِو صُبحن دۄہ مولا تھٲینو سلامت، یہِ محمد اکرم جدِ محمد۔ وۄنۍ چھا یہِ مضموٗن پران ییٚتہِ؟ پران حض؟ اتھ کیٛاہ ونان؟ ماشاء اللہ۔ تیٚلہِ چھِو تُہۍ پران، تیٚلہِ چھِو نہٕ تُہۍ پران کینٛہہ۔ ہسا جناب زہرا کٔرنو دیٖن دُنیا آباد۔ بارہا واسطہٕ چھِ جناب زہرا سلام اللہ علیہا سُنٛد۔ حاجت مندو کٔرمٕتۍ التماس دعا، مےٚ سانہِ ہٕنٛدۍ نام و نام حاجات کر روا۔ شفیع تہٕ وسیٖلہٕ چھِ فاطمۃ الزہرا سلام اللہ علیہا سُنٛد گرٕ چھِ شفیع تہٕ وسیٖلہٕ۔ خدایا، سٲنۍ گرٕ کر دیٖن دُنیا آباد۔ زہرا سُنٛد مرتبہٕ چھِ وسیٖلہٕ پروردگارا۔ خداوندا، سانٮ۪ن بیمارن کر شفایہِ کامل عطا۔ حاضر بیمار، مدنظر بیمار، حاضر بیمارن سان پرٛٮ۪تھ بیمارس کر شفایہِ کامل عطا۔ اولادِ حضرت زہرا سلام اللہ علیہا شفیع تہٕ وسیٖلہٕ۔ خدایا، بے اولادو چھِ التماس کٔرمٕتۍ، بے اولادن کر اولاد صالح عطا۔ صلوات بر محمد۔ کیٛاہ خواب چھُ وٕچھان؟ پیغمبر صٲبُن بٔڑۍ باب حضرت عبدالمطلب علیہ السلام۔ بوٗزتو تٔمۍ والا حسبن، والا حسبن تٔمۍ والا۔ فرماوان تٔمۍ والا حسبن والا۔ ڈیوٗٹھ آفتابو زُوَندو۔ کیٛاہ ڈیوٗٹھ آفتابو؟ پُشتہٕ منٛزٕ ڈیوٗٹھ آفتابو۔ پُشتہٕ منٛزٕ نیران ڈیوٗٹھ تٔمۍ والا حسبن، والا حسبن، تٔمۍ والا۔ یاد ڈیوٗٹھ آفتابو پُشتہٕ ظٲہِرَن یَتھ دُنیاہَس منٛز تشریٖف اَننَے۔ زِ پیغمبر صٲبٕنۍ بٔڑۍ بابن حضرت عبدالمطلب علیہ السلامن وٕچھ خواب۔ خوابس منٛز وٕچھُن اسٕنٛدِ پُشتہٕ منٛز نیران اکھ آفتاب، یہِ آفتاب گژھان بُلند۔ خوابس منٛز وٕچھان زِ پُشتہٕ منٛز نیران آفتاب، یہِ آفتاب گژھان تیوٗتاہ بُلند زِ یہِ کران سٲرسٕے عالمس روشن تہٕ منور۔ فرماوان، کوٚر عالم روشن، عالم روشن کوٚر عالم روشن۔ وٕچھ تتھ تنابو، اتھ آفتابس چھُ وٕچھان، وٕچھ تتھ تنابو۔ گوشن شن طرفن وٕچھ تتھ۔ وۄنۍ چھُ بظٲہِر پیغمبر صٲب دُنیاہَس یِنَے۔ زِ حضرت عبدالمطلب چھُ وٕچھان خواب، خوابس منٛز وٕچھان زِ پننہِ پُشتہٕ منٛز نیران أمِس اکھ آفتاب، یہِ آفتاب گژھان بُلند، یہِ آفتاب کران سٲرسٕے عالمس روشن تہٕ منور۔ صبح ییٚلہِ پھۄلان، حضرت عبدالمطلب علیہ السلام انان سارنٕے پننٮ۪ن رشتہٕ دارن بُلٲوِتھ، یِمن امہِ وقتہٕ چھِ ونان قریش۔ قریشن انان بُلٲوِتھ، دپان چھُ، قریشو، مےٚ ہسا وٕچھ خواب۔ مےٚ وٕچھ خوابس منٛز میانہِ پُشتہٕ منٛز نیران آفتاب، یہِ گژھان بُلند۔ مےٚ ؤنۍ تو، امہِ خوابُک تعبیٖر کیٛاہ گژھِ آسُن؟ تمام قریش ؤتھِس، یا عبدالمطلب، تُہۍ چھِو اسہِ منٛز ساروی کھۄتہٕ زیادٕ بہتر متقی تہِ، پرہیزگار تہِ، عالم تہِ، عابد تہِ۔ ژٕ وَن پانے زِ امہِ خوابُک تعبیٖر کیٛاہ گژھِ آسُن۔ أسۍ بوزو۔ ژٕ وَن پانے کیٛاہ گژھِ تعبیٖر آسُن، أسۍ بوزو۔ ژٕ ہٮ۪کَکھ ساروی کھۄتہٕ زیادٕ بہتر ؤنِتھ۔ کِتھ پٲٹھۍ چھُ جناب عبدالمطلب علیہ السلام خوابُک تعبیٖر کران بیان؟ رَژھِ ہنا تیز تہِ۔ فرمونکھ، نیرِ مےٚ نِش نوٗرا نامے کرم روشن۔ اللهم صل على محمد وآل محمد. سُے آسہِ دوٗد مان فخرِ دوٗد مان۔ ؤنِو زُوَندو اقتباسٕے کر دیٖن نوٗرِ اقتباس۔ اللهم صل على محمد وآل محمد. جناب عبدالمطلب ؤتھِکھ، امیُک خوابُک تعبیٖر چھُ، میانہِ ذُریٲژ منٛز نیرِ اکھ زُر اکھ، اکھ شخص اکھ۔ سُہ آسہِ ٲخری نبی، ٲخری رسول۔ هو أحمد الزقوق القيط يركب على الجمل يأخذه الشمل۔ تس آسہِ ناو احمد مجتبیٰ محمد مصطفیٰ۔ سُہ یی دین اسلام ہٮ۪تھ، سورُے عالم انہِ تٔمِس پٮ۪ٹھ ایمان۔ سُہ آسہِ ٲخری نبی۔ پیر خرد حیران و، ؤنِو زوندو، نوٗرِ خۄدایو، تیُتھ آسہِ نوٗرِ قریش چھِ بوزان۔ جناب عبدالمطلب علیہ السلام چھِ فرماوان، ہتہٕ بٔدۍ تعریف چھُ کران، ہتہٕ بٔدۍ فضیلت چھُ کران بیان امہِ وِزِ قریشن برونٛہہ کنہِ۔ کُس؟ حضرت عبدال۔ گۄڈٕنیُک نعت خوان چھُ باسان زن، گۄڈٕنیُک چھُ نعت خوانی پران حضرت عبدالمطلب۔ فضیلتن پٮ۪ٹھ فضیلت۔ دوٚپُن، اگر سُہ آسہِ میون زُر محمد مصطفیٰ تیُتھ، اگر سُہ ہوٚکھمٕتِس کُلِس سۭتۍ تھر دِیہِ، دۄدریمتِس کُلِس سۭتۍ اگر دِیہِ تھر، تسٕنٛدِ تھر دِنہٕ گژھِ سُہ کُل واپس سرسبز تہٕ شاداب۔ دوٚیِم فضیلت ووٚننکھ، اذا وقف فی الشمس او فی القمر کان نورہ یغلب انوارہا۔ اگر پیغمبر صٲب دۄہلہِ نیرِ، آفتابس روزِ تھرِ، آفتابس روزِ بُتھِ، کان نورہ یغلب انوارہا، تمہِ ساتہٕ آسہِ واللہ پیغمبرس آفتابُک نوٗر آسہِ کم باسان، مگر پیغمبر صٲبنہِ رویہِ انورُک نوٗر آسہِ آفتاب کِس نوٗرس پٮ۪ٹھ غٲلب۔ اللهم صل على محمد وآل محمد۔ والصدقة عليه حرام۔ تٔمِس پٮ۪ٹھ آسہِ صدقہٕ حرام۔ حتیٰ کہِ تسٕنٛدٮ۪ن اولادن پٮ۪ٹھ آسہِ پتہٕ قیامتس تام صدقہٕ۔ تِم آسن نذرانہٕ قبوٗل کران، صدقہٕ آسن نہٕ رٹان۔ فضیلتن پٮ۪ٹھ بیٛاکھ فضیلت، ییٚمہِ علاقہٕ کِنۍ سُہ گُزرِ، تتھ علاقس آسہِ کم از کم 40 دۄہن تٔمۍ سٕنٛدِ پکنٕچ بویہِ ادفر یِوان۔ اللهم صل على محمد وآل محمد۔ قریش چھِ بوزان، حضرت عبدالمطلب چھِ فرماوان، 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 آفتاب ہیوٚتُن لوسُن۔ مگر فضیلت وٲژ نہٕ وُنہِ پیغمبر صٲبٕنہِ اند کینٛہہ۔ آفتاب ہیوٚتُن لوسُن، حضرت عبدالمطلب ؤتھِکھ، دوٚپنکھ، وۄنۍ گژھِ شام۔ مگر شام گژھنہٕ برونٛٹھ کرو بہٕ اکھ فضیلت بیان۔ قریش ؤتھِس، یہِ کۄس فضیلت؟ یہِ کیٛازِ تھٲوٕتھ ژےٚ أتھۍ پٮ۪ٹھ ژھایہِ؟ دوٚپنس، چوٗنٛکہِ یہِ چھِ فضیلتن منٛز فضیلت۔ یہِ فضیلت آسہِ نہٕ کائناتس منٛز خۄداین أمِس ورٲے بیٚیہِ کٲنٛسہِ عطا کٔرمٕژ۔ یہِ آسہِ فضیلتن ہٕنٛز انتہا۔ یِم ؤتھِس قریش، تَل سا وَن تیٚلہِ ٲخری فضیلت کۄس چھَس؟ حضرت عبدالمطلب ووٚتھُس، وۄنۍ چھُ حق۔ قریشو، وۄنۍ ؤتھِو تُہۍ اِستاد، بہٕ بیٚہمہٕ وۄنۍ پتھر۔ ؤتھۍ اِستاد، حضرت عبدالمطلب بیوٗٹھ۔ دوٚپنکھ، فضیلتن منٛز فضیلت چھےٚ یہِ، جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس، زِ تمام دُنیہکٮ۪ن لوٗکن ہٕنٛز نسل پکہِ تیٚلہِ برونٛٹھ ییٚلہِ نیٚچوٗ آسہِ۔ وۄنۍ زن آسہِ کٲنٛسہِ کوٗر، تٔمۍ سُنٛد نسل ما پکہِ؟ سُہ آسہِ بیٚیہِ سُنٛد نسل، أمۍ سُنٛد آسہِ نہٕ سُہ۔ نسل پکہِ تیٚلہِ برونٛٹھ ییٚلہِ نیٚچوٗ آسہِ۔ مگر وٲحد آسہِ سرور انبیاء محمد مصطفیٰ صلی اللہ علیہ، یس سُنٛد نسل برونٛٹھ پکہِ نیٚچوِ سٕنٛدِ سۭتۍ نہٕ کینٛہہ، بلکہِ کورِ حضرت فاطمہ زہرا۔ اللهم صل على محمد وآل محمد۔ یہِ چھُ تاریخس منٛز۔ امام حسن، امام حسین، امام عابد، امام سجاد، امام باقر، امام جعفر، امام کاظم، امام رضا، امام عسکری یا امام نقی تقی، کٲنٛسہِ تہِ ییٚلہِ سلام ٲسۍ لُکھ کران، تِم ٲسۍ نہٕ ونان، "السلام علیک یا ابن علی المرتضیٰ" کینٛہہ۔ تِم کیٛاہ ٲسۍ ونان؟ "السلام علیک یا ابن رسول اللہ۔" یابن رسول، یابن رسول۔ کیٛازِ اوس پیغمبر صٲبن برونٛٹھٕے ووٚنمُت، حضرت زہرا سٕنٛدِ ذٔریعہٕ یِم اولاد آسن دُنیاہس منٛز، تِمن ؤنۍزیو نہٕ اولادِ علی کینٛہہ، نہ اولادِ زہرا۔ تِمن کیٛاہ ؤنِو؟ اولادِ رسول۔ اللهم صل على محمد وآل محمد۔ ہنا سخت پہن، اگر تُہۍ ؤنِو زہرا دُنیا۔ کۄس فضیلت چھِ بیان کران حرکتس منٛز برونٛٹھ پہن جناب زہرا سٕنٛدِ ناو؟ کیٛازِ یِم چھِ ایام حضرت زہرا سٕنٛدۍ تہٕ مصائب آسن تۄہہِ اوترٕ پٮ۪ٹھ واریاہ بوٗزمٕتۍ فاطمہ زہرا، آز بوٗزِو فضیلت۔ فضیلت بوٗزِو جناب زہرا سٕنٛدۍ، مصائب پرو کربلا۔ کیٛاہ وَنان؟ فرمونا تا قیامت اولاد۔ تَلہٕ سا ؤنِو زٕ وَندو، آسنس نوانٕے، آسنس نوانٕے تا قیامت اولاد، آسنس نوانٕے، آسنس صل على محمد وآل محمد۔ یِتھَے پٲٹھۍ ؤنۍزیو سٲری، حضرت زہرا کٔرنو دیٖن و دُنیا آباد۔ تا قیامت اولاد آسنس نوانٕے، آسنس۔ اللهم صل على محمد وآل محمد۔ گۄڈٕ وَنان چھُ یِتھَے پٲٹھۍ چھُ، رَژھِ ہنا بوٗزِو تُہۍ اَکہِ لَٹہِ میون۔ آسنس نوانٕے۔ تا قیامت اولاد آسنس نوانٕے۔ آسنس۔ اللهم صل على محمد وآل۔ ییٚمہِ ساتن جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم مکہ معظم کہِ بازرٕ مٔنٛزۍ ٲسۍ نیران، کٲفِر تہٕ مُشرِک بچو ٲس اکھ پام تھٲومٕژ یاد۔ یُتھُے پیغمبر نیرِ ہا، یِم ٲسۍ لۄکٕٹۍ لۄکٕٹۍ بچہٕ گژھان جمع، دَپان ٲسۍ، "انظروا، انظروا، هو الابتر، وٕچھوو، مےٚ پوٚتُر درٛاو۔ انظروا، هو الابتر، وٕچھوو، مےٚ پوٚتُر درٛاو۔" ییٚلہِ کٲنٛسہِ کانٛہہ چیٖز بٔنِتھ آسہِ آمُت، پزن دِنۍ تٔمِس تَمِچ پام نیٚبرٕ۔ سُہ چھُ دَپان، بہتر اوس اَمہِ کھۄتہٕ مَرُن۔ مَرنُے اوس بہتر۔ پیغمبر صٲب ٲسۍ نیٚبرٕ کنہِ پام دِوان، "انظروا هو الابتر، وٕچھوو، مےٚ پوٚتُر رسول درٛاو۔" یہِ ٲس پام۔ آ حضور ٲسۍ دِل ملوٗل گژھان، سر ترٛاوان بۄن کُن تہٕ سفرہ تھاوان جٲری۔ دِل ملوٗلی ہٕنٛز انتہا ٲس۔ پیغمبر صٲب چھِ سجدس منٛز، خداوندِ کریمن کوٚر وحی نازل، یا رسول، انا اعطیناک الکوثر۔ یِم تہِ اَسہِ تفسیٖر اہل بیت چھِ، پرٛٮ۪تھ تفسیٖرس منٛز چھُ یِہوٚے معنی، اکثر و بیشتر زیادٕ پہن صحیح ییٚتھۍ معناہس منٛز، انا اعطیناک الکوثر، یا رسول، ژٕ مہٕ گژھ دِل ملوٗل، ژٕ مہٕ گژھ دِل ملوٗل۔ مےٚ کوٚرمَے ژےٚ کورِ، ژےٚ چھی لُکھ دِوان پام مےٚ پوٚتُر آسنٕچ، مےٚ کوٚرمَے حضرت زہرا سٕنٛدِس صوٗرتس منٛز ژےٚ اولادِ کثیٖر، واریاہ اولاد، واریاہ زیادٕ اولاد۔ تِم آسن دُنیاہس منٛز اولادِ علی، تِمن آسن نہٕ دُنیہٕکۍ لُکھ اولادِ علی ونان، تِم آسن اولادِ حسن و حسین۔ تِمن آسن نہٕ دُنیہٕکۍ لُکھ اولادِ حسن نہ اولادِ حسین ونان۔ تِمن یتھ جایہِ تِم دُنیاہس منٛز موجود آسن، یا رسول اللہ، ژٕ پٔرزِ نہٕ غم، بہٕ خدا چھُسے وعدٕ کران، تِم یتھ جایہِ تہِ آسن دُنیاہس منٛز، تِمن آسن لُکھ ونان تشرفن، یِم گٔے اولادِ۔ پتہٕ روٗدۍ تِم، یِم ژےٚ وٕنکیٚس پام دِوان چھی۔ پتہٕ روٗدۍ تِم، یِم ژےٚ وٕنکیٚس پام دِوان چھی، کمِچ؟ مےٚ پوٚتُر آسنٕچ۔ یاد تھٲیزِ میانہِ حبیٖبہٕ، إن شانئك هو الأبتر۔ چٲنۍ دُشمن آسن نامُراد، چٲنۍ دُشمن آسن مےٚ پوٚتُر، تِمن آسہِ دُنیاہس منٛز ناو ہٮ۪نہٕ وول تہِ کانٛہہ۔ کائناتس پھیٖرِو، دُنیاہس پھیٖرِو، دٔپِو، ییٚتہِ ما ابو جہل سٕنٛدیو اولادو منٛز کانٛہہ روزان، کانٛہہ ہیٚیا مَٹہِ؟ ابو لہب سٕنٛدیو اولادو منٛز کانٛہہ ہیٚیہِ نہٕ مَٹہِ۔ اگر آسہِ تہِ کانٛہہ، سُہ تھایہِ بیٚیہِ منٛز کَلہٕ، مےٚ گوٚژھ نہٕ کانٛہہ وُچھُن۔ تا قیامت اولاد آسنس نوانے۔ آسنس ابتر چھُ درٛامُت باتھروٗم منٛز، یعنی مےٚ پوٚتُر آسُن۔ توے چھُ پیغمبر صٲبُن حدیث، لا تصلوا علی صلاة بترا۔ لوٗکو خبردار، لا تصلوا علی صلاة بترا۔ لوٗکو خبردار، مےٚ پٮ۪ٹھ سوٗزِو نہٕ مےٚ پوٚتُر صلوات زٕہٕنۍ۔ لا تصلوا علی صلاة بترا۔ لوٗکو خبردار، مےٚ پٮ۪ٹھ سوٗزِو نہٕ مےٚ پوٚتُر صلوات زٕہٕنۍ۔ مےٚ پوٚتُر صلوات کیٛاہ گوٚو؟ یا رسول اللہ، وۄنۍ زن سوزِ کانٛہہ مےٚ پوٚتُر صلوات، مطلب، تُہنٛدِس ذاتس پیٚیا کانٛہہ فرق یا رسول اللہ؟ خبر آواز یِوان، ہاں، تیٚلہِ کُس فرق روٗز أمِس میٲنِس اُمتیَس تہٕ ہُمِس مکہٕ کِس کٲفرس؟ مکہٕ کِس مُشرکس تہٕ أمِس مُسلمانس کُس فرق روٗز؟ مکُک مُشرک اوس ونان، انظروا هو الأبتر، وٕچھِو مےٚ پوٚتُر رسول درٛاو۔ تہٕ یہِ مُسلمان چھُ سلوٲژ منٛز ژٹان اولادن ہٕنٛز زٔرۍ۔ یہِ تہِ ونان مےٚ پوٚترُے، ہُہ تہِ ونان مےٚ پوٚترُے۔ فرق چھِ یِژٕے، ہُہ اوس اَکِس الفاظن منٛز ونان، یہِ مُسلمان چھُس دوٚیمٮ۪ن الفاظن منٛز ونان مےٚ پوٚتُر۔ لا تصلوا علی صلاة بترا۔ لوٗکو خبردار، مےٚ پیغمبر سوٗزِو نہٕ مےٚ پوٚتُر صلوات۔ اکھ صلوات ہا پَر۔ اللهم صل على محمد وآل محمد۔ تا قیامت اولاد آسنس نوانے۔ آسنس چوٗنٛکہِ تُہۍ ٲسِو اَمہِ برونٛٹھ پران مضموٗنِ خلافت، لہذا ییٚمیُک ترٛاوُن گوٚژھ نہٕ خلافتس سۭتۍ رلُن کینٛہہ۔ لہذا یہِ چھُ الگ، ییٚمیُک ترٛاوُن چھُ پوٚتُس الگ، ہُمیُک چھُ الگ۔ تِم اولاد کم آسن؟ سادات، سٲری افسرو، سٲری افسرو۔ تِم سادات سٲری افسرو۔ سادات سٲری افسرو، تِم سادات سٲری امام علی النقی علیہ السلام سٕنٛدِ وِزِ اکھ مختلف چیٖز گوٚمُت چھُ عربس منٛز۔ سُہ گوٚو یُس زن ساداتن ہُنٛد خاص لباس چھُ کیٛاہ؟ سبز مفلر۔ ییٚتہِ چھِوا سٲری لاگان؟ تہٕ اصلی چھُ عربس منٛز سبز مفلر سادات، تاکہِ دوٗرِ ننہِ یہِ چھُ سادات۔ کیٛازِ آو وننہٕ یِمن، نہ تُہۍ لٲگِو سبز مفلر، سبز کانٛہہ نتہٕ کانٛہہ رنٛگ تھٲیِو، یا ٹوٗپۍ سبز نتہٕ مفلر سبز؟ کیٛازِ؟ چوٗنٛکہِ امام علی نقی علیہ السلام سٕنٛدِ وِزِ گوٚو یہِ اختراع۔ پتہٕ فرمووُکھ معصومن، القیادۃ حق السیادہ۔ ییٚلہِ سبز مفلر برونٛہہ وٕچھان ٲسِن، أمِس ترٛٲیِو برونٛہہ برونٛہہ جاے۔ یہِ پکنٲیِن برونٛہہ برونٛہہ، پانہٕ پٔکِوس پتہٕ پتہٕ۔ کیٛازِ؟ القیادۃ حق السیادہ۔ قیادت کرنُک حق اگر چھُ کٲنٛسہِ گۄڈٕنیتھ، سُہ چھُ سیادت۔ القیادۃ حق السیادہ۔ امام علی نقی علیہ السلام سٕنٛدِ وِزِ چھُ اَتھ معاملہٕ۔ اگر قیادت کرنُک حق چھُ کٲنٛسہِ گۄڈٕنیتھ، گۄڈٕنیتھ چھُ سیادتس۔ پتہٕ ییٚلہِ نہٕ سیادت موجوٗد آسہِ، تیٚلہِ چھُ پتہٕ عموٗمس پٮ۪ٹھ۔ خدایا واسطہٕ چھی اہلِ بیت علیہم السلامن ہُنٛد، شفیع تہٕ وسیلہٕ چھی حضرت امام حسین علیہ السلام۔ حاجت مندو چھِ التماس، دعا کٔرِو۔ احسانِ ہند نام نام حاجات کر روا۔ آمین۔ شفیع تہٕ وسیلہٕ چھِ حضرت زہرا سلام اللہ علیہا۔ سانٮ۪ن مشکلاتن کر آسان۔ آمین۔ سانٮ۪ن مشکلاتن کر آسان۔ آمین۔ اکھ صلوات بر محمد۔ اللهم صل على محمد۔ مگر ساداتن چھنہٕ فضیلتٕے یٲژ کینٛہہ، یِمن چھِ ذمہ دٲری آسان۔ ییٚلہِ کانٛہہ سید چھُ آسان بِہِتھ، پزن بوزِ پنٕنۍ فضیلت، سُہ چھُنہٕ دپان سید چھُنہٕ مےٚ برابر کِہیٖنۍ۔ ییٚلہِ تٔمِس تٔمۍ سٕنٛزن ذمہ دٲرین ہٕنٛز کتھ وٲژ، پتہٕ چھُ تٔمِس باسان، نا، بٕے یوت چھُس ساروی کھۄتہٕ کمتر، باقٕے چھِ میانہِ کھۄتہٕ سٲری۔ ییٚلہِ ذمہ دٲرین پٮ۪ٹھ کتھ کرو نا، ساداتن کم ذمہ دٲری چھِ اصلی؟ کیازِ چھِ یِم گامہٕ گامہٕ چھٔکراونِتھ، چھٔکرٲوِتھ آمٕتۍ تھاونہٕ؟ چھسبلس منٛز کینٛہہ گرٕ، ہُتھ جایہِ کینٛہہ گرٕ، یتھ جایہِ کینٛہہ گرٕ، أکِس منصوٗبس تحت۔ چوٗنٛکہِ یِم چھِ از نسلِ خانوادِ کوثر، از نسلِ حضرت فاطمہ زہرا، یِمن ٲس ذمہ دٲری عٲیِد، یِم گژھن جایہِ جایہِ تتھ کرن تبلیغِ ولایتِ علی مرتضیٰ۔ بتہٕ کھٮ۪نہٕ خٲطرٕ ٲسۍ نہٕ یِم آسان کینٛہہ، یِم ٲسۍ دِنہٕ وٲلۍ، نہ کہِ یِم ٲسۍ کھٮ۪نہٕ وٲلۍ۔ یِمو چھُ ہمیشہِ پنُن خوٗن دیُتمُت کتھ؟ اسلامس، نہ کہِ اورٕ کٲنٛسہِ ہُنٛد خوٗن اوٚنمُت تہٕ کھیوٚمُت پانس۔ نہ، یِم ٲسۍ دِنہٕ وٲلۍ سادات۔ یِمو چھُ ہمیشہِ یِتھ پٲٹھۍ تھوٚومُت اتھ، دِوان ٲسۍ۔ یِم ٲسۍ قربٲنی دِوان، خوٗن دِوان کمہِ خٲطرٕ؟ علی ولی اللہ خٲطرٕ۔ یِم ٲسۍ أکِس منصوٗبس تحت، اگر ساداتن ہٕنٛز ہسٹری پران چھِ، أکِس منصوٗبس تحت چھِ پھٲلاونہٕ آمٕتۍ اولادِ حضرت زہرا۔ کیازِ یِم ٲسۍ دِنہٕ وٲلۍ، یِم ٲسۍ نہٕ کھٮ۪نہٕ وٲلۍ۔ انہوں نے ہمیشہ دیا ہے، چاہے خوٗن کِس صوٗرتس منٛز، قربٲنی ہٕنٛدِس صوٗرتس منٛز، اولادن ہٕنٛدِس صوٗرتس منٛز۔ اگر تٲریٖخ پران چھِ، یُس تہِ گوٚمُت آسہِ عراقس منٛز بغداد، تتہِ گژھِ معلوٗم کرُن بغدادس منٛز، دپُن گژھٮ۪کھ، بغدادیو، اسہِ ؤنِو، أین جدار السادات، دیوارِ سادات کتہِ چھُ؟ تِم ہاونو ییٚتہِ پٮ۪ٹھ یوٚتام اوس دیوارِ سادات۔ پتہٕ چھِ تتھ کٔنۍ اکھ لیکھِتھ، تتھ چھُ لیکھِتھ ہسٹری۔ یہِ دیوارِ سادات مطلب کیٛاہ؟ ییٚلہِ بغدادس مخالفیٖنن ہٕنٛز حکوٗمت ٲس، تِمو چھِ اکہِ اکہِ سادات کترٲومٕتۍ جمع، سر تِہِنٛدۍ ژٔٹمٕتۍ۔ تیٖتۍ سادات چھِ محض امہِ غرض، یِم کیٛازِ چھِ کران علی ولی اللہُک تبلیغ جایہِ جایہِ؟ ٲسِکھ انان، رٹان، ژٹان سر، پتہٕ ٲسۍ تِہِنٛدۍ سر تھاوان چٹس۔ سُہ اوس اکھ بوٚڑ بارٕ دیوار بنیومُت سرن ہُنٛد۔ معموٗلی تِمن کرٛنٛزن ہُنٛد اکھ دیوار اوس بنیومُت۔ تِتہِ ٲسۍ ساسہٕ بٔدۍ سادات قتل آمٕتۍ کرنہٕ۔ یِم کیٛازِ چھِ علی ولی اللہُک تبلیغ کران؟ کیٛازِ حجاج بن یوسف علیہ اللعنہ والعذاب، حجاج بن یوسفس متعلق چھُ لیکھنہٕ یِوان، لا یاکل الخبز الا مخمر بدم السادات۔ حجاج بن یوسف، تٔمِس وسہِ ہا نہٕ صُبحُک میوٚنٛڈُے توٚت تامَتھ، یوٚتام نہٕ بوزِ ہے میانہِ تلوارِ چھُ تازٕ تازٕ کٲنٛسہِ سیدٕ سُنٛد خوٗن لگان۔ بس ؤلِو عزادارو، حضرت زہرا کٔرنو دیٖن و دُنیا آباد۔ فرماوان، كلما دخل عليها فقام إليها فتقبلها وأجلسها على مجلسه۔ ییٚلہِ ییٚلہِ جناب زہرا تشریف انہِ ہا، ساداتن ہٕنٛز دٮ۪د تشریف انہِ ہا، کوٚت انہِ ہا تشریف؟ بابس رسول خدایس نِش۔ فتقبلها وأجلسها على مجلسه۔ پیغمبر صٲب اوس پننہِ جایہِ تعظیمس تھوٚد وۄتھان۔ تھوٚد کیٛازِ اوس بار بار وۄتھان، بار بار وۄتھان، بار بار؟ دۄہس اگر ترٛیٚیہِ لٹہِ آسہِ ہا حضرت زہرا، ترٛیٚیہِ لٹہِ اوس تھوٚد وۄتھان حضرت رسول خدا۔ شاید اوس جناب رسول اللہ اَوٕ مۄکھٕ تھوٚد وۄتھان، اُمتس دِوان ہٲیِتھ، اُمتیو وٕچھو، وٕچھو قدر و منزلت۔ آز چھِ یہِ حضرت زہرا مےٚ برونٛہہ کُن اژان، بہٕ چھُسس ترٛیٚیہِ لٹہِ وۄتھان تعظیمن تھوٚد۔ ترٛیٚیہِ لٹہِ وۄتھان تعظیمن تھوٚد۔ اُمتیو خیال کٔرۍزیو، ییٚلہِ ہا یہِ پگاہ تۄہہِ نِش اَژِ، تۄہہِ نِش یِیہِ، یُتھ نہٕ تَمہِ وِزِ ؤنِوس، یا زہرا ژھۄپہٕ کر۔ یہِ چھُنہٕ آز چٲنِس بابہٕ سُنٛد دوا خان کہِ یہِ ؤنۍزیوس نہٕ کینٛہہ۔ یا بہٕ رسول چھُس یِوان، بہٕ چھُس فاطمہ زہرا سٕنٛدِس دروازس پٮ۪ٹھ قیام رُکان، انتظار کران، یوٚت کال نہٕ أنٛدرٕ نیرِ حضرت زہرا تہٕ دروازٕ مُژراوِ۔ اُمتیو، سٮ۪ٹھاہ ہٮ۪س تہٕ ہوش ہا کٔرۍزیو اَمہِ دروازُک، یُتھ نہٕ پگاہ بے وایہِ ٲسِو لَتھ کٔڑِو دروازٕ۔ بہٕ دَپہس، میٲنۍ بٔچ بیترِ، تُہۍ وٕچھِو، تۄہہِ کوٚرہو باغِ فدک غصب، مولا امیر المومنینس خلافت غصب، ممبر تل محروم، محراب تل محروم، مگر بٔچ دَپ، تۄہہِ ما پیوٚو شہر شہر؟ تۄہہِ ما پیوٚو بازار شام؟ یا چھُس بہٕ بدل کیٛاہ تام وَنان، نتہٕ چھُس مصٲیِب پَران۔ مصٲیِب کِس اندازس منٛز بِہِو عزادار پٲٹھۍ۔ یا زہرا، تۄہہِ ما پیوٚو بازار شام آسُن؟ تۄہہِ ما پیوٚو دربار یزید آسُن؟ اکھ نظر کرو جناب زینب کبریٰ آسُن۔ جناب یا حسین کٔرِو سیٖنَس۔ جناب زینب سٕنٛدِ بے کس جناب زینب کبریٰ سٕنٛدِ ناوٕ کیٛاہ آو پیش جناب زینبس؟ بوٗزتو بٲے مٲرِتھ کربلا بٲے مٲرِتھ کربلا۔ جناب زینب سٕنٛدِ بے کس پان۔ حضرت زینب سُنٛد ناو۔ بٲے مٲرِتھ کربلا۔ بٲے آیے حجابو کٔرِتھ برملا۔ جناب زینب سٕنٛدِ مسافر پان۔ اگر وۄنۍ چھِ آمٕتۍ جناب زینب سٕنٛدِ ناوٕ، تیٚلہِ بٔنۍ زِ عزادار پٲٹھۍ بٲے مٲرِتھ کربلا۔ جناب زینب، حضرت زینب سٕنٛدِ بٲے دۄہ۔ جناب زینب کٔرنو کربلہٕچ تہٕ شامٕچ زیارت نصیب۔ چھا زوارا کانٛہہ زوارو، أنۍ نا أچھن تل شام، أنۍ نا أچھن تل کربلا۔ حضرت زینب سٕنٛدِ مسافر پان۔ مگر تیٚلہِ گژھِ واتنٕچ باقا آسٕنۍ جناب زینب سٕنٛدِ ناوٕ۔ یہِ کربلا بٲے مٲرِتھ۔ آیے حجابو کٔڑکھ برملا۔ ژٕ ہیوٚت جناب زینب۔ درٛایہِ جناب زینب کبریٰ۔ ییٚلہِ درٛاے، حضرت زینب سٕنٛدِ مسافر پانہٕ دپان حض عزادارو، جناب زینب چھِ اوٗنٹس سوار۔ ییٚلہِ درٛاے کربلا پٮ۪ٹھ شام، أکِس أکِس بدنس نِش گٔیہِ، رۄخصت ہیٚنہِ گٔیہِ جناب زینب۔ ییٚلہِ شام چھُس گژھُن، رۄخصت چھُ ہیوٚن باین۔ حضرت زینب کٔرنو یہِ رَس رَس۔ باین دردِلن رۄخصت ہٮ۪وان ہٮ۪وان ؤژھ تھوٚد جناب زینب۔ کرٛیکھ دِژٕن، دوٚپنس، فضہ، سارنٕے ہیوٚتُم رۄخصت، مگر حضرت عباس چھُم نہٕ اَتھِ یِوان۔ حضرت عباس چھُم نہٕ اَتھِ یِوان۔ جناب زینب کٔرنو رَس رَس ودُن قبوٗل۔ یِم فریاد بوٗزنو جناب زینب کبریٰ، حضرت عباس چھُم نہٕ اَتھِ یِوان۔ دپان حضرت فضہ ؤژھٕس، دوٚپنس، یا زینبا، ژےٚ ما چھے تیٖژاہ ہِمت؟ ژٕ وۄتھکھ تھوٚد، ژٕ گژھکھ نہرِ فرات۔ جناب زینبس پیوٚو یاد، اچھا، حضرت عباس چھُ نہرِ فرات۔ کربلا منٛزے گوٚنُن ہوٚل، نظر کٔرٕن نہرِ فراتس کُن۔ رَس رَس وول جناب زینب۔ سٲنۍ فِکر تھٲوۍزِ عباس بایو۔ رَس رَس چھِ ودان جناب زینب نہرِ فراتس کُن۔ واے ادٕ تھیٖر تامے فرات کُن۔ شام درٛایس بیٚنہِ لٲجِتھ۔ واے ادٕ تھیٖر تامے فرات کُن۔ کیٛاہ ووٚن جناب زینبن؟ یِتھِ وقتہٕ چھا شۄنٛگِتھ روزان؟ کُنہِ جایہِ استاد حضرت عباسے ولو بایہِ۔ کورِ مٲلۍ بدن۔ یِم دِن واقعہ جناب زینب کبریٰ سٕنٛدِ ناوٕ۔ نہ چھِ پام دِوان شام نِوان، مۄکلن پایو، وقت کر سون موت۔ بہٕ وَنہٕ بیٚیہِ، مگر تیٚلہِ گژھِ بدنٕچ باکھا دِیِو جناب زینب سُنٛد ناو۔ سون حال کٲنٛسہِ ووٚنُے نا بایو، بہٕ ہسا شام یٲسٕے۔ مےٚ چھِ ظٲلِم آمٕتۍ، مےٚ چھِ ظٲلِم آمٕتۍ دِوان شام نِوان۔ مۄکلن پایو، وقت کر سون موقعہٕ۔ حضرت زینب روزِ نہٕ وَدنَس پَرنَس گواہ۔ دَپوس، خۄدایا، خۄدایا، شفیع چھے جناب زینب۔ اَسہِ کر کربلہٕچ شامٕچ زیارت۔ مےٚ چھُ ظٲلِم پامہٕ دِوان۔ سون حال بوٗزُتھ نا عباس بایو۔ زوارا چھا مجلس منٛز کربلا چھُ گوٚمُت۔ عظمت ہے نا جناب زینب سٕنٛدِ ناوٕ۔ مےٚ چھُ ظٲلِم پامہٕ دِوان۔ نہ، عزادار پٲٹھۍ، عزادار پٲٹھۍ۔ مےٚ چھُ ظٲلِم پامہٕ دِوان۔ شام نِوان مۄکلن پایو، وقت کر سون۔ یِمن عزادارن کُن، یِم عزادار ونان جناب زینب سُنٛد ناو ودان ودان۔ یہِ ہسا گراو کٔرِو جناب زینب کبریٰ۔ میون حال کٲنٛسہِ ووٚنُے نا، علمدار بایو۔ مےٚ چھِ ظٲلِم پامہٕ دِوان۔ یِہوٚے گوٚو وَدُن جناب زینب سُنٛد۔ یِہوٚے گٔے فریاد جناب زینب سٕنٛدِ ناوٕ۔ یہِ وَدُن کٔرِو قبوٗل جناب زینب۔ خۄدایا، کۭتیٛاہ بٮ۪مار بٮ۪مار دار چھِ مجلسہِ منٛز۔ کۭتیٛاہ بٮ۪مار بٮ۪مار دار۔ حضرت زینب چھِ شفیع۔ پرٛٮ۪تھ بٮ۪مارس بخش شفا۔ ہسا بٮ۪مارو بٮ۪مار دارو، مےٚ دِتو جناب زینب کبریٰ سٕنٛدِ ناوٕ۔ مےٚ چھُ ظٲلِم پامہٕ دِوان۔ شام نِوان مۄکلن پایو، وقت کر سون موقعہٕ۔ دپان عزادارو، شُمہٕ آو دوان دوان۔ أمۍ روٚٹ گریبان ژوٗرمِس امامس۔ دوٚپنس، یا امام، مےٚ بوٗز تُہۍ ییٚلہِ مدیٖنہٕ درٛایاو، تۄہہِ چھُو پانس سۭتۍ واریاہ مالِ دُنیا کھٲلِتھ۔ اَسہِ ہاوکھ نا سُہ مالِ دُنیا کوٚت کوٚر؟ عزادارو، ییٚلہِ مالِ دُنیاہٕچ کتھ ؤژھ، بہٕ وَنہٕ پانہٕ مےٚ یُتھ گژھِ تیُتھ، مگر تُہۍ ؤتھۍزیو ژوٗرمِس امامس۔ ییٚلہِ مالِ دُنیاہٕچ کتھ ؤژھ، شُمر ووٚتھُس، یا امام، مالِ دُنیا کیٛازِ چھُکھ نہٕ ہاوان؟ یا تہٕ ؤژھ مالِ دُنیاہٕچ کتھ، نہ باکھ دیٖزیو امام حسین۔ ییٚلہِ مالِ دُنیاہٕچ کتھ ؤژھ، ژوٗر امام کیٛاہ چھُ کران؟ تور امام، تور امام ژھیٚنمٕتۍ جام۔ ییٚلہِ ووٚنُس، مالِ دُنیا کتہِ؟ مالِ دُنیا کیٛازِ نہٕ ہاوان؟ تور امام ژھیٚنمٕتۍ جام، ہاوانَے اوسُکھ۔ اللہ اکبر۔ اے شُمرا، ژےٚ چھُیا سون مالِ دُنیا وُچھُن؟ ژےٚ چھُیا سون مالِ دُنیا؟ کۭتیٛاہ بٮ۪مار، خۄدایا، شفیع چھِ بٮ۪مارِ کربلا۔ مجلِس منٛز چھِ بٮ۪مار، بٮ۪مار دار۔ پرٛٮ۪تھ بٮ۪مارس بخش شفا۔ بٮ۪مارو ودان ودان ؤنۍزیو بٮ۪مارِ کربلا سٕنٛدِ ناوٕ۔ تور امام ژھیٚنمٕتۍ جام، ہاوانَے اوسُکھ۔ شُمرٕ، ژےٚ چھُے بوزُن سون مالِ دُنیا۔ مالِ دُنیا چھُ فقرو، یعنی فقیٖری۔ اسہِ مالِ دُنیا چھُ دپان وۄنۍ کٔڑ شُمرن، کٔڑ وۄنۍ تلوار۔ یہِ تھٲوٕن شانس پٮ۪ٹھ ژوٗرمِس امامس۔ یا تھٲوٕن تلوار شانس پٮ۪ٹھ، نتہٕ ژایس تھر تھر۔ کیٛازِ ژایس تھر تھر؟ تانۍ غٲبی صدا، غٲبی صدا کنن گژھان ساری نگاہ۔ غٲبی صدا کنن ساری گژھانَے، پوترو، پوترو، مظلوم۔ پترو، پترو، غٲبی صدقن سارنٕے گژھان۔ دِل میون پترو، پترو، غٲبی صدقن سارنٕے گژھان۔ بے کس پترو، پترو، غٲبی صدقن سارنٕے گژھان۔ بیمار پترو، پترو، غٲبی صدقن سارنٕے گژھان۔ دِل میون پترو، پترو، غٲبی صدقن سارنٕے گژھان۔ مظلوم پترو، پترو، غٲبی صدقن سارنٕے گژھان۔ بیمار پترو، پترو، غٲبی صدقن سارنٕے گژھان۔ مظلوم پترو، پترو، غٲبی صدقن سارنٕے گژھان۔ بیمار پترو، پترو، غٲبی صدقن سارنٕے گژھان۔ یا حسین، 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 یا حسین۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا مظلوما.